اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، اَسہِ پوٚر بھلے اور برے کی پہچان، یہِ سبق پوٚر اَسہِ سورُے ہنا۔ وۄنۍ چھِ اَسہِ اَمِکۍ لفظ معنی، اَمہِ پتہٕ چھِ اَسہِ اَمِکۍ سوال کَرٕنۍ۔ لفظ چھُ سلوٗک۔ کیٛاہ چھُ؟ سلوٗک۔ سلوٗک گوٚو برتاو، رویہ۔ ہاں؟ سلوٗک کیٛاہ گوٚو؟ برتاو۔ کٲنٛسہِ سۭتۍ کانٛہہ سلوٗک کَرُن، برتاو کَرُن۔ رگت گوٚو خراب حالت۔ رگت کیٛاہ گوٚو؟ خراب حالت یا پتلا حال۔ شفقت کیٛاہ گوٚو؟ شفقت گوٚو مہربٲنی یا رحم۔ یہِ چھُ تۄہہِ لیکھُن کاپی پٮ۪ٹھ۔ گۄڈٕ چھُ لیکھٕنۍ لفظ معنی، اَمہِ پتہٕ گٔے سوال۔ حرص گوٚو لالٕچ، خواہش، تمنا، ہوس۔ حسد گوٚو جلن یا بغض یا کینہ۔ تعظیٖم گوٚو عزت یا حرمت، بڑا جاننا۔ خدا پرست گوٚو زاہد، حق پرست یا عابد۔ خدا رسیدہ گوٚو اللہ والا یا نیک، یا ہٮ۪کوس لیکھِتھ پرہیزگار۔ پتہٕ گوٚو صحبت۔ صحبت گوٚو دوستی۔ غیبت گوٚو کسی کی غیر موجودگی میں برائی کرنا۔ غیبت، کسی کی غیر موجودگی میں برائی کرنا۔ مطلب، أسۍ وَنو أکۍ سٕنٛز کَتھ، وَنو أسۍ بیٚکِس، مگر سُہ آسہِ نہٕ تَتَتھ موٗجوٗد کِہیٖنۍ، مطلب منافقت کَرُن، ہا؟ قارون کا خزانہ گوٚو بڑا خزانہ یا بہت۔ ہمسایہ گوٚو پڑوسی۔ عذاب گوٚو تکلیٖف یا دُکھ۔ آوا سمجھ؟ اَمہِ پتہٕ چھِ اَسہِ کَرٕنۍ اَمِکۍ سوال۔ کیٛاہ چھِ کَرٕنۍ؟ اَمِکۍ سوال۔ تھٲیِو سا دھیان۔ یہِ چھُ سبق نمبر 5، بھلے اور برے کی پہچان۔ آز چھِ اَسہِ اَمِکۍ سوال کَرٕنۍ۔ سوال نمبر 1 چھِ، بھلے آدمی کیسے ہوتے ہیں؟ بھلے آدمی کیسے ہوتے ہیں؟ دَپان، یُس اَصٕل اِنسان چھُ آسان، سُہ کیُتھ چھُ آسان؟ تٔمۍ سُنٛد مِزاج کیُتھ چھُ آسان؟ سُہ کِتھ کٔنۍ چھُ، کیُتھ چھُ آسان؟ اَمیُک جواب گوٚو، بھلے آدمی سادہ مزاج ہونے کے ساتھ خدا کی دی ہوئی نعمتوں پر راضی ہوتے ہیں۔ دَپان، یُس اَصٕل اِنسان چھُ آسان، تٔمِس چھِ سادٕ مِزاج آسان۔ سادٕ مِزاج سۭتۍ سۭتۍ چھُ آسان سُہ، یُس تٔمِس یہِ خۄدایَن تٔمِس دیُتمُت چھُ آسان، چاہے کَم چھُنَس آسان دیُتمُت یا زیادٕ، سُہ چھُ آسان تٔتھۍ پٮ۪ٹھ رٲضۍ۔ سُہ چھُ دَپان، مےٚ چھُ خۄدایَن دیُتمُت، چاہے کَم چھُ یا زیادٕ چھُ، مےٚ چھُ یُتُے سٮ۪ٹھاہ۔ اور دنیا کی خواہشوں سے آزاد ہو کر حال میں خوش رہتے ہیں، ہر حال میں خوش رہتے ہیں۔ غریبوں کی مدد کرتے ہیں، غریٖبَن چھِ مدد کران۔ ضرورت مندوں کی ضرورت پوری کرتے ہیں۔ دَپان، یَس کینٛہہ چیٖز چھُ آسان ضروٗرت، تِمَن چھِ کَڑان سُہ پوٗرٕ۔ اور سب سے محبت و شفقت سے پیش آتے ہیں، ساروِیَن سۭتۍ چھِ محبتہٕ سان یِوان، شفقت سان پیش۔ وہ حرص لالچ سے پاک ہوتے ہیں، دَپان کٲنٛسہِ چھَس نہٕ آسان ضد، کٲنٛسہِ ہُنٛد چھَس نہٕ یا لالچ چھَس نہٕ آسان، سُہ چھُ تَمہِ نِش پاک۔ کسی سے دشمنی نہیں رکھتے، کٲنٛسہِ سۭتۍ چھِنہٕ دُشمنی تھاوان۔ بغض اور حسد جیسی بری چیزوں سے دور رہتے ہیں، نہ چھِ تٔمۍ سٕنٛدِس دِلَس منٛز بغض، نہ چھِ تٔمۍ سٕنٛدِس دِلَس منٛز کانٛہہ بُرٕ چیٖزُک کانٛہہ خیال، تَمہِ نِش چھُ سُہ دوٗر روزان۔ اور اس بات کا خیال رکھتے ہیں، ییٚمہِ کَتھِ ہُنٛد چھُ خیال تھاوان کہ کسی کی دل آزاری نہ ہو، کسی کی دل آزاری نہ ہو۔ پَتہٕ چھُ سوال نمبر اَسہِ 2۔ سوال نمبر 2، برے لوگوں کی کیا پہچان بتائی گئی ہے؟ یِم بُرٕ اِنسان چھِ آسان، تِہِنٛز کیٛاہ پہچان چھِکھ ؤنۍمٕژ؟ اَمیُک جواب گوٚو، برے لوگوں کی صحبت سے ہمیشہ تکلیف پہنچتی ہے۔ یِم بُرٕ لوٗکھ چھِ آسان، تِہِنٛدِ صحبتہٕ سۭتۍ چھِ ہمیشہِ اِنسانَس تکلیٖفٕے واتان۔ ان کے دلوں میں حسد کی آگ جلتی رہتی ہے۔ دَپان، یِہِنٛدِس دِلَس منٛز چھُ آسان حسدُک نار زَن دَزان۔ وہ ہمیشہ ایک دوسرے کی غیبت سن کر خوش ہوتے ہیں۔ دَپان، سُہ چھِ ہمیشہِ کٲنٛسہِ ہٕنٛز غٲبت بوزان، تِم چھِ گژھان خۄش۔ اپنے ہمسایوں کو تکلیف پہنچانے کے ساتھ ساتھ ان کا مال ہڑپ کرنے کی فکر میں رہتے ہیں۔ دَپان، پنٛنٮ۪ن ہمساین چھِ تکلیٖف واتناوان، تَتھ سۭتۍ سۭتۍ تِہُنٛد مال ہڑپ، مطلب مال ہڑپ کَرُن گوٚو، سُہ چھِ وَنان، تِہُنٛد جایداد یہِ کھٮ۪مہٕ ہا سورُے بٕے۔ دَپان، یہِ چھِ آسان أتھی فِکرِ منٛز۔ راتھ دۄہ، بہٕ کِتھ کٔنۍ کَرٕ یِمَن واتناو تکلیٖف، کِتھ کٔنۍ کھٮ۪مہٕ بہٕ یِہُنٛد یہِ مال۔ وہ ہمیشہ دوسروں کا برا چاہتے ہیں، دَپان سُہ چھُ ہمیشہِ بیٚیَن ہُنٛد بُرٕ سونٛچان۔ اور غیبت و چغلی ہی ان کا شیوہ ہوتا ہے، اس وجہ سے ان کی صحبت سے بچنا چاہیے۔ دَپان خٲلی چھِ آسان تٔمِس چُغلۍ اورٕ یورٕ کِہیٖنۍ، غٲبت کَرٕنۍ لوٗکَن ہٕنٛز۔ اس لیے گژھِ یِمَن نِش دوٗر روزُن، اَمہِ صحبتہٕ نِش بَچُن۔ پَتہٕ گوٚو سوال نمبر 3۔ سوال نمبر 3 کیٛاہ چھُ؟ بری صحبت سے کیا نقصان پہنچتا ہے؟ دَپان بُرٕ صحبتہٕ سۭتۍ کیٛاہ نۄقصان چھُ اَسہِ واتان؟ اَمیُک جواب گوٚو، بری صحبت سے انسانی صحبت پر برے اثرات مرتب ہوتے ہیں۔ دَپان یۄس بُرٕ صحبت آسہِ، یہِ چھِ اِنسٲنی صحبتَس پٮ۪ٹھ تہِ پَتہٕ اَمیُک اثرات پٮ۪وان بُرَے۔ انسان کے اخلاق خراب ہو جاتے ہیں۔ دَپان اگر اِنسانَس اَصٕل اخلاق آسَن، أمِس چھِ یِم خراب گژھان بُرٕ صحبتہٕ سۭتۍ۔ بری صحبت سے انسان رفتہ رفتہ بد اخلاق بھی ہو جاتا ہے۔ دَپان یہِ چھِ گژھان بد اخلاق بُرٕ صحبتہٕ سۭتۍ۔ اور آخر کار بد چلنی کا شکار ہو جاتا ہے، اس لیے بری صحبت سے ہمیشہ بچنا چاہیے۔ دَپان ٲخِر کار چھِ یہِ بد چلن، مطلب بد زُن گژھان، یہِ چھِ گژھان کیٛاہ؟ بد اخلاق۔ دَپان اس لیے بری صحبت سے بچنا، اس لیے پَزِ اَسہِ اَمہِ نِش بَچُن۔ پَتہٕ گوٚو سوال نمبر 4۔ سوال نمبر 4 کیٛاہ چھُ؟ نیک آدمی اپنے دشمنوں کے ساتھ کیا سلوک کرتے ہیں؟ دَپان یِم اَصٕل اِنسان آسَن، اَصٕل لوٗکھ آسَن، دَپان تِم کیٛاہ سلوٗک چھِ کَران پنٛنٮ۪ن دُشمَنَن سۭتۍ، کیُتھ سلوٗک چھِ کَران؟ اَمیُک جواب گوٚو، نیک آدمی اپنے دشمنوں کے ساتھ ہمیشہ اچھا سلوک کرتے ہیں۔ دَپان یِم اَصٕل لوٗکھ آسَن، تِم چھِ پنٛنٮ۪ن دُشمَنَن سۭتۍ ہمیشہِ اَصٕل سلوٗک کَران۔ ایسا سلوک جیسے چندن کلہاڑی کے ساتھ کرتا ہے۔ دَپان یُتھ سلوٗک یِتھ کٔنۍ چندن اوس تَتھ پنٛنہِ تَبرِ سۭتۍ کَران۔ کلہاڑی اس سے کاٹتی ہے۔ دَپان یُس یہِ کُلہاڑی ٲس، تَبٕر ٲس، یہِ اوس مطلب یہِ کَمہِ باپَتھ چھِ آسان؟ کُل ژَٹنہٕ باپَتھ۔ دَپان یہِ اوس اَتھ ژَٹان، مگر وہ اس کی دھار کو خوشبودار کر دیتا ہے۔ مگر سُہ اوس کَران تَمے سُہ دٔنٛدٕر خوشبوٗدار بَناوان اوس، سُہ اوس تیز سُہ تَتھ کَران بٕتھۍ بَناوان اوسُس۔ پَتہٕ گوٚو سوال نمبر ترٛیٚیِم، معنی لکھیے اور جملوں میں استعمال کیجیے۔ سروں پہ جگہ پانا، سروں پہ جگہ پانا۔ کیٛاہ چھُ یہِ؟ سروں پہ جگہ پانا۔ اَمیُک معنی گوٚو عزت پانا۔ اَمیُک معنی کیٛاہ گوٚو؟ عزت پانا۔ چندن کو اس کی وجہ سے عزت حاصل ہے۔ چندن کو اس کی وجہ سے عزت حاصل ہے۔ پَتہٕ گوٚو راضی رہنا۔ راضی رہنا، خوش رہنا، گوٚو خۄش روزُن۔ چندن کو اس کی وجہ سے، گۄڈٕ گوٚو سروں پر جگہ پانا، عزت پانا۔ چندن کو اس کی وجہ سے عزت حاصل ہے کہ دیوتاؤں کے سروں پر جگہ پاتا ہے۔ پَتہٕ گوٚو راضی رہنا، گوٚو خوش رہنا۔ خدا کی دی ہوئی نعمتوں پر راضی رہنا چاہیے۔ یہِ خۄدا صٲبُن دیُتمُت آسہِ، تَتھ پٮ۪ٹھ گژھِ اِنسان رٲضۍ روزُن۔ ہڑپ کرنا، کھا پکا جانا۔ ہڑپ کرنا، کھا پکا جانا۔ برے لوگ اپنے ہمسایوں تک کا مال ہڑپ کرنے کی فکر میں رہتے ہیں۔ یہِ آو تۄہہِ وۄنۍ سمجھ، یہِ کیٛاہ چھُ وَنان؟ فکر میں رہنا، دھن میں رہنا۔ برے لوگ ہمیشہ بری ہی فکر میں رہتے ہیں۔ دَپان یِم خراب لوٗکھ آسان، تِم چھِ ہمیشہِ روزان خراب حالتَس منٛز۔ تِم چھِ وَنان، أسۍ چھِ بُرٕ، سٲری لوٗکھ آسان بُرٕ، تِم چھِ روزان أتھی بُرٕ فِکرِ منٛز۔ ٹھنڈی سانس لینا، ٹھنڈی سانس بھرنا، ٹھنڈی سانس بھرنا۔ سکون حاصل کرنا۔ اچھے لوگ جب کسی کی بڑائی یا ترقی سنتے ہیں تو ٹھنڈی سانس بھرتے ہیں۔ دَپان یِم اَصٕل لوٗکھ آسان، دَپان تِم اگر کٲنٛسہِ ہٕنٛز بَڑٲیی چھِ بوزان یا ترقی چھِ بوزان، مطلب تِم چھِ وَنان کٲنٛسہِ ہسا بَنوو مکان یا کٲنٛسہِ ہسا اوٚن کانٛہہ چیٖز، دَپان سُہ چھِ ٹھنڈی سانس گوٚو، سُہ چھُ تُرُن شاہ نِوان، سُہ چھُ دَپان، خۄدایا، أمِس سوٗزُتھ، مےٚ تہِ سوٗزِ۔ پَتہٕ گوٚو سوال نمبر 4، متضاد الفاظ لکھیے، متضاد الفاظ لکھیے۔ جدید، جدید، قدیم، جدید، قدیم۔ آسمان، زٔمیٖن۔ اَمیُک مُتضاد لیکھُن، ضد لیکھُن۔ چاند، سورج۔ صحت مند، لاغیر یا بیمار، لاغر یا بیمار۔ جھوٹ، سچ۔ طاقت، کمزور۔ امیر، غریب۔ عورت، مرد۔ آوا سمجھ؟ یِم چھِ اکھ لیکھٕنۍ، بیٚیہِ چھِ یاد کَرٕنۍ۔ آز گوٚو یوٗتُے۔